رِزلٹ نیرم 4:30 تہٕ لگیو واے۔ نو ڈکھنہٕ کھُلٲوزم زہر بوتلے تہٕ لگیو واے۔ نو تھۄکہٕ چھم نا یارا، تھۄکہٕ چھم نا۔ ایگزِٹ پولس پٮ۪ٹھ تھۄکہٕ چھم نا۔ نو ژےٚ تہِ چھے نا یار تہٕ مےٚ تہِ چھے نا تھۄکہٕ۔ اے زیوٗنو، زیوٗنو، نبہٕ صٲبن زیوٗنو، جیٖت ہماری، انشاءاللہ۔ اے غلام نبی، ہے چھُکھ کتہِ ژٕ؟ مےٚ لوگ یورٕ جشن مناوُن، ژٕ چھُکھ وۄنۍ أنٛدرٕ کنہِ۔ یارٕ کیٛاہ چھِ کران ٹُچگی؟ یہِ گوٚو MLA آسُن۔ اے غلام نبی، اے۔ تو میانہِ خۄدایا ہتھو، یِم کیٛاہ بنو؟ برونٛٹھ ٲسۍ تھاوان ضمانت ضبط، نو یہِ کر پٮ۪ٹھ کوٚروٕ تۄہہِ انکاونٹرٕے سیوٚدُے؟ ہتو گولہِ ہاو۔ ہتو مٲدیو باورا اورو چلاوان گولی، بہٕ اوسُس شاید پنجاب پُلیٖس۔ بہٕ چھُس دپان لوٚگسیا چٲنِس اتھ تقدیٖرس تہٕ قٕسمتس، بہٕ چھُس دپان یُتھ تالے گژھِ آسُن مےٚ۔ گۄڈٕ رَٹ ژٕ مالہٕ زٕ نٔوۍ۔ یہِ مرنہٕ برونٛٹھ۔ ہے، ژٕ چھُکھ زیٖنِتھ، زیٖنِتھ ہسا پرٛٮ۪تھ کُنہِ جایہِ۔ ہتا نٮ۪برٕ آو فایرِنگ۔ یِمو چھِ لُکھ جشن کران، جشن بنگول پھاٹناوان۔ اتھو اوس سٲنۍ پارٹی چھِ ہتو برونٛٹھ ؤنِتھ وٕنکیٚس۔ کٔرِتھ، نو ؤنِتھ کٔرِتھ۔ کیٛاہ وَنان ایگزیکٹ پول؟ ترٛٮ۪ن پولن پٮ۪ٹھ دِژ مےٚ نظر، مےٚ دِژ ترٛٮ۪ن۔ ترٛٮ۪ن۔ ہتا بہٕ اوسُس صُبحٲے پننِس پولس پٮ۪ٹھ، مےٚ نَے آو اَتھِ، یِم کَتہِ وٕچھن یِمن پولن پٮ۪ٹھ؟ ہتا چٲنی تہِ۔ یِمو چھِ کمپیوٗٹرس پٮ۪ٹھ وٕچھان، ژٕ چھُکھ گۄڈٕنِکِس نمبرس پٮ۪ٹھ، مگر پٔتمہِ سایڈٕ چھُکھ ژٕ گۄڈٕنِکِس نمبرس۔ بھاے، پٔتمہِ سایڈٕ سون گامٕے چھُ پٔتمہِ نہ سایڈٕ۔ گوٚو، مےٚ روٗد نہٕ آفتابٕے تَتہِ تھَس، مےٚ اورَے بنگول ژھٕنِم پھاٹنٲوِتھ۔ بہٕ اوسُس ختم۔ تو مٕتھٕر کۭتیٛاہ کٔرۍ مےٚ صُبحن پٮ۪ٹھ، مےٚ چھُنہ یَتھ پریشٲنی منٛز مٕتھٕر یِوان۔ ژٕ کر کٲم۔ بہٕ گوس باورٕ۔ ہتو مےٚ چھُنہ وٕنکٮ۪ن باورا۔ یہِ نہ چھُنہٕ سہل کتھا۔ MLA بنہٕ بہٕ، MLA۔ تی چھُنہ اگر بہٕ بنیوس۔ MLA بنکھ، مگر اَسہِ تھٲے، سون تھٲے خاص خیال۔ ہتا ژٕ ما چھُکھ بے عقل؟ بہٕ کرے کٲم، بہٕ یِمے۔ ژےٚ چھُیا پتہ؟ بہٕ انہٕ گۄڈٕنٮ۪تھ، ییٚلہِ بہٕ MLA بنہٕ، یِم مےٚ یِم پونٛسہٕ وٲلۍ زٕ چھِنہ، یِم کرٕ بہٕ چینج، کیٛازِ یِم زاننو تُہۍ۔ اہن سا۔ بہٕ انن اکھ ریاسی ہُنٛد، بیٛاکھ انن بہٕ پنجابُک۔ یُس میٲنِس، مطلب، ژےٚ آسٮ۪کھ نا یِوان، ارے انکل، نہیں، نہیں، کوئی نہیں، ییٚلہِ میون بوے آسہِ نا یِوان، عامر عامر، دپان آسٮ۪س، ارے میں بھائی ہوں بھائی، دپان آسٮ۪س، ارے سب بولتا ہے بھائی بھائی، چلو ادھر کوئی بھائی بھائی نہیں۔ دوٚپ مےٚ، بہٕ کرے کٲم، بہٕ گژھے ایگزِٹ پولن پٮ۪ٹھ نظر دِنہِ، یا تھٲے انٹرویو وٲلۍ ما یِن یور، یِم غلط انٹرویو دِن۔ ژٕ ما چھُکھ بے عقل؟ بہٕ یِمہٕ نظر دِتھ۔ انٹرویو چھُ دیُنُے مےٚ۔ تُل لگے، مےٚ تھٲے خاص خیال۔ تُل۔ وۄنۍ گوٚو ترٛٹھ۔ نو، تُہۍ نہ زن چوب چھِو دِوان، اوترٕ دِوان مےٚ اکھ ہتھ، زن چھُس بہٕ سکینر۔ ہتا، بہٕ چھُس دوان یتھ منٛز ریلی منٛز، فوٹو چھِ تُلُن دوٗری تہٕ تٔمۍ روٚٹ یِمن ژوٗنٛٹھ۔ ہتا زن ہے سکینر چھُس۔ میانہِ خۄدایا، ختم گوس۔ اوہ، کم ٹینشن چھا۔ او، اے، MLA صٲب، نٮ۪بر نیر، نٮ۪بر۔ اورٕ کیٛاہ؟ کیٛاہ نہ حظ، پِشابَس اوسُس۔ ہے، نٮ۪بر روز سا، آز ٲسۍ اَتٮ۪تھ پِشاب کرنہِ۔ نہ حظ، ژٕ ما چھُکھ اپوزیشن پارٹی ہُنٛد؟ اَوا۔ ژٕ کوٚت یور؟ نہ حظ، کیٛازِ؟ مےٚ چھُ چٲنۍ ژےٚ دروازٕ۔ کٔمۍ ترٛووُے گیٹ یَلہٕ؟ تُہۍ نے گیٹٕے چھُو۔ ژےٚ کَپٲرۍ نوٚم یور کَتہِ وَن ژٕ؟ نہ حظ، بہٕ وَنَے اَکھ کَتھ ژےٚ، چاہے ژٕ زینَکھ، چاہے ہُہ زینہِ یا چاہے ہُہ زینہِ۔ صحیح۔ کٲم کٔرۍزیو ییٚمہِ گامہٕ خٲطرٕ۔ نہ، بہٕ درٛاس ییٚمہِ گامہٕ خٲطرَے۔ اَوا۔ بہٕ درٛاس ییٚمہِ گام گرٕ خٲطرَے۔ کٲمہ کارا کٔرۍزیو سانہِ خٲطرٕ، ہاں؟ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، ییٚمۍ مےٚ سپورٹ کوٚر، تٔمِس کَرٕ بہٕ دِلو جان سپورٹ۔ مےٚ وَن ژٕ گۄڈٕ اَکھ کَتھ، ژےٚ تہِ چھےٚ تھامژٕ مال لٲگِتھ۔ یُس ہُمہِ پارٹی ہُنٛد چھُ، تٔمۍ تہِ تھامژٕ مال لٲگِتھ۔ زینہِ کُس ٲخٕر؟ نہ حظ، زینو أسی۔ مےٚ کیٛازِ؟ باسان۔ ییٚمہِ ٹایمہٕ یِم کیٛاہ پاور پول ہاوان چھِ، تَمہِ ٹایمہٕ چھِ أسۍ یہِ زیٖنِتھ۔ گژھکھ نا غلطی، کھسہِ نا تتہِ میون ناو اچانک۔ نہ، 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 یہِ چھا یارٕ، یہِ چھا کالہٕ پگاہ۔ بہٕ آسہِ اَکٕے کَتھ وَننہِ۔ سۄ گٔے یہِ، ژٕ زینکھ یا ہُہ زینہِ، کٲم کٔرۍزیو ییٚمہِ گامہِ خٲطرٕ۔ جیٖت ہماری، أسۍ گژھو کامیاب۔ تھاو نظر بیٚیہِ اَصٕل پٲٹھۍ، بیٚیہِ تھٲیزِ نظر گام کرن بہٕ میگڈمایز۔ اے، ژٕ ہسا چھُکھ لیٖڈ کران۔ میگڈمایز کرن بہٕ گام۔ ٹھیٖک۔ ترپالایز کرن بہٕ ڈل۔ یہِ کیٛاہ، وال ٹُو وال لایز کرن بہٕ ٹینگ۔ ٹھیٖک۔ سٲرسٕے کرٕ بہٕ لایز۔ ٹھیٖک۔ نیر ژٕ، مےٚ چھُے آز چاڑ۔ ژےٚ یوٗتاہ تہِ ووٚنُتھ نا، یِم چھِ سٲری لایز۔ نہ، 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 نہ۔ سٲری اَپُز۔ یِم چھِ سٲری پوٚز۔ پَکھ ژٕ، ہے، مےٚ زانہِ وٕنکٮ۪ن پَنُن پان۔ بہٕ چھُس پٮ۪ٹھ چٮ۪وان دام، تَلہٕ چھَکان سُے دام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو، آز چھُس بہٕ آمُت شہجار ہاسپٹل، یُس زن لوکیٹڈ چھُ اشیشی پورہ، مومن آباد، اننت ناگ روڈس پٮ۪ٹھ۔ ییٚتہِ کٕم کٕم فیسلٹی میلن تۄہہِ، سارے ونہٕ تۄہہِ بہٕ یتھ ویڈیوس منٛز، روٗزِو یتھ ویڈیوس منٛز بٔنِتھ۔ شہجار ہاسپٹلس منٛز چھِ واریاہ مٲہِر تہٕ قٲبِل ڈاکٹر 24 گھنٹہٕ میسر آسان۔ یِہُنٛد سٹاف چھُ سانہِ خٲطرٕ 24/7 ورک کران۔ یہِ ہیٚکِو تُہۍ آرام سان ہاسپٹلُک روٗم تہٕ واش روٗم وٕچھِتھ، یِمن منٛز اَسہِ آرام سان چھُ یِوان گرُک ہیوٗ فیٖل۔ یہِ ہیٚکِو تُہۍ کیجویلٹی وٕچھِتھ، کیجویلٹی تہِ وٕچھِو تُہۍ کۭژاہ زیادٕ صفٲیی چھِ تھٲیِتھ۔ یِم چھِ واریاہ زیادٕ فوکس کران صفٲیی پٮ۪ٹھ۔ دوستو، وۄنۍ پکو أسۍ یِہنٛدِس OT sections منٛز۔ یِہنٛدِس OT sections منٛز گژھن تۄہہِ ہایلی ایڈوانسڈ مشیٖنری نظرِ، یۄس نہٕ اننت ناگ ترٲیِتھ سرینگرس منٛز تہِ خاص کر کُنی جایہِ چھِ۔ اتہِ چھِ واریاہ قٕسمٕچ سہوٗلیات میسر، یتھ منٛز زنہٕ بہتریٖن gynecological care, gynecological surgeries, laparoscopic surgeries, orthopedic surgeries۔ دوستو، پٔکِو وۄنۍ نِکوٗ سیکشنس منٛز، ساروی کھۄتہٕ بیسٹ تہٕ بیٹر سٔروِس پیرنٹن ہٕنٛدِ خٲطرٕ، یِمن زن پنٕنۍ نیو بارن بیبیز چھِ پٮ۪وان شفٹ کرٕنۍ سرینگر، مگر سۄ فیسلٹی چھِ اَسہِ ییٚتی میلان۔ دوستو، امہِ پتہٕ چھِ اَسہِ سیوٚدُے یِوان فارمیسی، یۄس زن گراؤنڈ فلورس پٮ۪ٹھ چھِ یِوان۔ اتہِ میلہِ تۄہہِ پرٛٮ۪تھ کانٛہہ دوا یُس تہِ تُہۍ ژھٲنٛڈِو۔ اتھ سۭتۍ سۭتۍ ہیٚکِو تُہۍ پنُن گولڈن کارڈ تہِ یوٗز کٔرِتھ۔ یہِ تہِ چھُ تۄہہِ اکھ اصل فیسلٹی۔ تو دوستو، وِزٹ کٔرِو شہجار ہاسپٹل تہٕ وٕچھِو فرق۔ بیٚیہِ اگر تُہۍ سانہِ طرفہٕ اور وِزٹ کٔرِو، تۄہہِ میلوٕ اکھ سپیشل ڈسکاؤنٹ۔ جڑ رہے ہمارے ساتھ ہمارے سنواد داتا غلام نبی کھٹ کھٹ نب صاحب۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ کیا بتانا چاہیں گے، ایگزٹ پول آپ کا ابھی بتا رہا ہے کہ آپ ہار چکے ہیں الیکشن۔ ایگزٹ پول تو ہم کے جیتے ہیں، ایگزٹ پول تو ہم کے جیتے ہیں۔ نہیں، اس ہم کے ادھر دکھاتے ہیں ایک سیٹ، ہم کے اٹھے آزاد، ہم کے آزاد میں ملیں گا ایک سیٹ، بس وہی تو چاہیے۔ لوگوں کے لیے کیا؟ لوگوں کا بھرپور تعاون ہے ہمارے ساتھ، بھرپور تعاون ہے۔ ان کے مالے ڈالا، ٹھیک۔ صبح صبح بنگول ڈالا، ادھر ہم کا آیا مبارکباد کے۔ ٹھیک۔ وہ نا۔ لیکن لوگوں کے لیے آپ کیا کریں گے؟ لوگوں کا کریں گا وہ کام پام، میں بولتا نا، وہ میکڈم پیکڈم ڈالیں گا، سب کچھ۔ یہاں نب صاحب، یہاں پر سارے لوگ ابھی ان ایمپلائڈ ہے، کسی کے پاس نوکری نہیں ہے، کیا کریں گے اس کے بارے میں؟ تعاون کیا؟ ایمپلائمنٹ، ہاں۔ وہ تو میں کرتے، وہ اس کو میں نے بولا نا، اس کو میں بنائیں گا، اس کا پہلے کن دیں گا نا ادھر، مطلب اس کا پہلے کن بیسمنٹ بنائے گا۔ ہم نوکری کی بات کر رہے ہیں، تم جائے بنانے کی بات کر رہے ہو۔ تو پیو یا تعاون، مےٚ دوٚپ ان ایمپلائمنٹ چھِ کینٛہہ بلڈنگ۔ تو سر، الیکٹریسٹی کے بارے میں؟ الیکٹریسٹی گھر گھر، نگر نگر پہنچتا نا۔ آپ کو کیا لگتا ہے، شام تک جو رزلٹ آنے والے ہیں، آپ جیت جائیں گے؟ دیکھو، یہ سب سے بڑا تو مطلب یقین، پیٖر چھُنہٕ بوٚڑ، یقین ہے بوٚڑ۔ اتٮ۪ن تو مجھے لگتا ہے کہ بہٕ چھُس زیٖنِتھ۔ ییٚمہِ حساب لُکھ آتے ہیں، مال وال تراوتے ہیں، مطلب، وہ پاور پول بھی دکھاتے ہیں، میونٕے۔ تو مجھے لگتے ہیں کہ مان ژٕ، بہٕ چھُس زیٖنِتھ، مان ژٕ، مان تو، مان تو۔ ٹھیک۔ چلیے، thank you. اور دیکھو، مطلب، غلطی تو آپ کا بھی ہے نا، مطلب، لُکھ سپورٹ کرتا ہے، مطلب، تِمن یِم ژوٗر ہے۔ ہاں۔ دیکھو، میں چور نہیں۔ ہاں۔ وٕچھ سا، مثال کے طور پر میرا تو ایک اکاؤنٹ ہے جموں کشمیر بینک میں۔ ہاں۔ اگر میں چوری کرتا، ہاں۔ اسی میں کر رکھتا، میرا اکاؤنٹ بیلنس چیک کرتا، 19 رۄپیہِ آسن کل، وہ ڈالیں گا نیٹ پیک۔ ہاں۔ اب میرے پاس کچھ نہیں ہے۔ ٹھیک۔ اب جب میں ریٹیل بھی آؤں گا، تب دیکھنا یہی صفر صفر ہوگا۔ ہم کو کھانا بھی نہیں آتا ہے۔ شکریہ ہمارے ساتھ جڑنے کے لیے، آپ کا بہت بہت شکریہ۔ شکریہ، شکریہ۔ میانہِ رۄبا، میانہِ رۄبا، یِتھ کٔنۍ مےٚ یِمن لُکن سۭتۍ وعدٕ کٔرۍ، مےٚ دِتُم وعدٕ پھٕٹراونُک توفیٖق۔ میانہِ رۄبا، یِتھ کٔنۍ بے وفا لڑکی چھِ لوس منٛز وعدے ہوت کران، تِتھے کٔنۍ کٔرۍ مےٚ تہِ وعدے ہوت۔ میانہِ خۄدایا، وۄنۍ تھاو عزت، بہٕ کھالہٕ ہا پنُن خانہٕ، کیازِ مےٚ چھُنہٕ پننُے خانہٕ کُنہِ تہٕ لُکہٕ ہٕنٛدۍ خانہٕ کتہِ دَزٕ زالہٕ۔ مےٚ نَے پانسٕے کینٛہہ وٕنہِ۔ میانہِ رۄبا، آز گوٚژھُس بہٕ زینُن، بس۔ پتہٕ چھنہٕ کتھٕے، پتہٕ چھنہٕ کتھٕے بہٕ کیٛاہ کیٛاہ کرٕ۔ محلہٕ کرٕ بہٕ چنگیز خان بنہٕ بہٕ وقتُک چنگیز خان۔ کترِ بتر کرٕ بہٕ، کترِ بتر۔ نہ، یِمو لُکو چھِ مےٚ، مےٚ چھِ أنٛدٕرۍ کِنۍ زوٚد۔ 32 ؤری وٲتۍ مےٚ لڑان۔ 32 ؤری وٲتۍ مےٚ لڑان، 32 ؤرین منٛز آو نہٕ یِمن میون آر۔ 32 وُہٕرۍ کتہِ یی وۄنۍ مےٚ یِہُنٛد آر؟ بہٕ یِم اکہِ اکہِ یِمن نے بہٕ ترٛٔسۍ دیٛاوناو ترٛٔسۍ۔ ہتا بہٕ بُلاوناو نکسٔلۍ نکسٔلۍ۔ یِمن تُلناو بہٕ تٮ۪نٛگل۔ یِمو کوٚر مےٚ قہر، یِمو کوٚر مےٚ قہر، قہر کوٚرکھا پروردگارن۔ ہتو ووٹ پیٚیہِ مےٚ آز یِم زارٕ پار۔ لوٚگ یا ڈٮ۪کس چٲنِس بہٕ تہِ، بہٕ دَپان کۭژاہ مۄنہِ اکھ کَرٕ۔ مِنٹ۔ ژےٚ ژوٚٹُتھ مےٚ ڈٮ۪کہٕ صُبحن پٮ۪ٹھ، مُسلہٕ نو، لگیا کرے نا مۄنہِ۔ ژٕ کیٛازِ چھُکھ اورٕ یُن تہٕ مۄہ، اورٕ یُن تہٕ مۄہ؟ ہُہ چھُ یہِ منکی بُتھ ہیوٗ۔ رِزلٹ درٛاو، ژٕ چھُکھ زیٖنِتھ۔ اَوے مےٚ وۄنۍ یہِ شالہٕ پھوٚٹ اورٕ، مےٚ دوٚپ مُبارک چھُ ضروٗری۔ اچھا، لگہِ مےٚ بہٕ یِمے أمِس سۭتۍ گۄڈٕ سرٛان کٔرِتھ۔ یہِ حظ چھُ تولی شالہٕ پھوٚٹ۔ یہِ حظ چھُ شالہٕ پھوٚٹ، یہِ چھُ چاینا پٮ۪ٹھ۔ تولی رنٛگس پٮ۪ٹھ۔ تولی رنٛگس پٮ۪ٹھ۔ زیوٗنو؟ زیوٗن نا۔ اَدٕ کیٛاہ؟ ژٕ کر کٲم، نٮ۪برٕ چھِ سٲرٕے پارٹی۔ اَدٕ کیٛاہ چھُکھ وَنان تَتھ؟ چٲنی درٛیو زیوٗن۔ اَدٕ مےٚ چھِ پَے ژٕ وَنَکھ لاسٹَس پرٛینٛک۔ نو، اَپُز کیٛاہ، اَپُز کیٛازِ وَنَکھ؟ ژےٚ آسَتھ وَنان پَتہٕ وَنان پَنٕنِس مطلب، میٛٲنِس کَلَس پٮ۪ٹھ تھاو اَتھٕ۔ نو، وُنہِ چھُنہٕ بھروسہٕ تیوٗت کینٛہہ وۄنۍ۔ یِتھ پٲٹھۍ ژٕ لگ بگ چٲنی درٛے۔ چٲنی درٛیو زیٖنِتھ، زیوٗن اَسہِ زیوٗن۔ ہاں۔ اَسہِ زیوٗن۔ جیت ہماری۔ ضروٗر، اِنشاءاللہ۔ دشمن ہاری۔ سۄے ہورُن وۄنۍ کیٛاہ ہارِ؟ ہاں۔ آ، ہورُکھ وۄنۍ کۭتیٛاہ لَٹہِ ہارن دُشمن۔ نٮ۪برٕ کَنہِ چھِ پارٹی پرٛاران۔ ژٕ کیٛاہ سا چھُکھ مےٚ کَتہِ تام وُچھمُت؟ ژٕ ما اوسُکھ آسان مےٚ اَپوزِٹ پارٹی سۭتۍ؟ ہے، لوگُتھ ژےٚ بُتھ پھِرُن یارٕ۔ چٲنی درٛے اوسُس آسان ژےٚ سۭتۍ۔ نہ، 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 مےٚ سۭتۍ نہٕ اوس۔ وَلہ اوسُس ژےٚ سۭتۍ۔ چون ووٹ آو۔ گاڑِ برونٛٹھ کَنہِ اوسُس ژٕ باسان لَرِ برونٛٹھ کَنہِ ہۄتھ بانٹَس پٮ۪ٹھ بِہِتھ۔ اوسُکھ آسان کٔنۍ بیٖٹھ مےٚ اَکہِ لَٹہِ یَتھ، سۄ لٲجِتھ ژےٚ۔ مےٚ چھُ یاد، مےٚ کَتہِ چھُ مٔشِتھ گژھان۔ تۄہہِ چھُو پَتہٕ یی کَران۔ ژٕ مہ بیکہٕ، بہٕ آسہٕ گِنٛدان، بہٕ چھُس وٕچھان مےٚ تَگیا بُتھ پھِرُن۔ اچھا، ٹھیٖک۔ نٮ۪برٕ پَتہٕ لُکَن۔ سُہ گوٚو باقیَن، مےٚ دوٚپ پنٛنٮ۪نٕے ما لوگ۔ پگہٕے پٮ۪ٹھ کَرَکھ ژٕ کٲم، پگہٕے پٮ۪ٹھ لاگَکھ ژٕ پونٛسہٕ رَٹٕنۍ۔ نوکری خٲطرٕ۔ آرمی، آ۔ ضروٗر، ضروٗر، اِنشاءاللہ رَٹہٕ بہٕ پگہٕے پٮ۪ٹھ پونٛسہٕ۔ بوز، وۄنۍ چھے ژےٚ اَکٕے چیٖز کٔمی، یٔڈ گژھی ژےٚ تھوڑا بٔڑ آسٕنۍ، اَدٕ چھُ نفر شوٗبان۔ اَدٕ اَسہِ کیٛاہ چھُ وَنُن؟ قمیٖض لاگو بوٚڑ پَہَن، یَزار جوڑا تھاوہوس منٛز، گٔے یٔڈ بٔڑ۔ آ، بس پتہٕ رَٹَکھ ژٕ پونٛسہٕ۔ نٮ۪برٕ کَنہِ کیٛاہ وَنو پارٹی؟ وَتھ، یِمَے چھِ پیاران بِچٲرۍ، یِمَے جشنہٕ کَرِ ہَن۔ ژٕ ما چھُکھ بیکل؟ ؤتھِو حظ، ؤتھِو حظ، ؤلِو بہٕ تُلہون آرام سان مہراز سٕنٛدۍ پٲٹھۍ۔ مہراز سٕنٛدۍ پٲٹھۍ۔ پٔکِو حظ۔ سٕنٛدۍ پٲٹھۍ، یہِ چھا سہل کتھا؟ جیت ہماری۔ انشاءاللہ۔ جیت ہماری۔ انشاءاللہ۔ دشمن ہاری۔ تیٚلہِ ہور وۄنۍ ہارِ بیٚیہِ۔ ترٛیٚیہِ لٹہِ ہارناو۔ دِ حظ نظر پارٹی کیٛاہ چھے، کرتوٗس بِہِتھ۔ کارتوٗس نا وٕچھِو ترٛٹھ کرتوٗت۔ تُہۍ حظ کرتوٗت۔ السلام علیکم ورحمت، مُبارک چھُ یہِ گۄڈٕ تۄہہِ، پتہٕ چھُ مےٚ۔ ضروٗر، ضروٗر۔ کٕہٕنۍ، بہٕ چھُس نہٕ کٕہٕنۍ، بہٕ چھُس تُہُنٛد سُے نبہٕ ٹھوٗل، ییٚمِس تُہۍ وَنان ٲسِو، بہٕ چھُس سُے۔ مےٚ چھُنہٕ مُبارک کینٛہہ، یہِ چھُو مُبارک تۄہہِ۔ تۄہہِ کوٚروٕ مےٚ سپورٹ، مےٚ زیوٗن تُہٕنٛدِ سپورٹ سۭتۍ۔ مےٚ زیوٗن نہٕ پانہٕ، بہٕ چھُس نہٕ پانہٕ کانٛہہ۔ نہ، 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 یُتھ نہٕ تۄہہِ خیال گژھِوٕ کہِ نبہٕ صٲب بدلہِ، نبہٕ صٲب چھُنہٕ بدلنے والو منٛز۔ نہیں، نبہٕ صٲب بدلنے والے کے نہیں ہے۔ نبہٕ صٲب چھُ آز تہِ تُہُنٛد، پگاہ تہِ تُہُنٛد، کٲلۍ کٮ۪تھ تہِ تُہُنٛد۔ مےٚ چھُ تۄہہِ سۭتۍ وعدٕ کٔرمٕتۍ، میٲنۍ وعدٕ آسن انشاءاللہ مُکمل، مُکمل۔ ضروٗر۔ ضروٗر، ضروٗر، ضروٗر۔ اتھو اوس یو ترٛکھ۔ یہِ حظ چھُ جشن۔ ظلم، ظلم۔ ہتو نبہٕ مورکھ، ہتو نبہٕ مورکھ۔ یہِ حظ چھِ سٲنۍ پارٹی جشن کران، بنگول ترٛٲے سانہِ پارٹی۔ بِہِو حظ تہٕ بِہِو۔ کٔرِو، کٔرِو، کٔرِو تُہۍ تَتھ۔ یِمو دَپن، یہِ کُس MLA چھُ کھوژان؟ ضروٗر، ضروٗر۔ دوٚپمو، باقٕے کھوٗژزیو نہٕ کینٛہہ۔ کھوژُن کَتھ؟ موت چھُ اَکہِ لَٹہِ، موت چھُ اَٹل۔ بِلکُل۔ موت چھُ اَٹل۔ نہ حظ کٔرِو، بَرِو۔ موت چھُ یِوان اَکہِ لَٹہِ۔ ہتا موت چھُ یِوان اَکہِ لَٹہِ، مےٚ تۄہہِ 14 لَٹٮ۪ن وۄنۍ۔ ہتا۔ مۄکلٲوُکھ، مۄکلٲوُکھ پارٹی، مۄکلٲوُکھ۔ ہتا گوٚو، ہتا نَبَن چھُنہٕ، نَبہٕ۔ نہ حظ، وۄنۍ پارٹی ہے چھِ۔ نَبا۔ ہتا کیٛاہ پارٹی؟ پارٹی ٲس نہ کَرٕنۍ، جشن اوس کَرُن، بنگل ٲسۍ ضروٗری۔ یِمن دِیِو وۄنۍ وعدٕ زٕ زٕ تہٕ ژَلو۔ نہ حظ۔ یِمن ؤنِو وۄنۍ، وۄنۍ کر سَمکھِہوکھ؟ شال پٲٹھۍ۔ انشاءاللہ، انشاءاللہ سَمکھو 6 وُہٕرۍ۔ بِلکُل۔ جیت ہماری۔ انشاءاللہ۔ جیت ہماری۔ انشاءاللہ۔ ہمیشہِ روزِ سٲنۍ جیت۔ اَسہِ ہیٚکہِ نہٕ کانٛہہ برٛونٛٹھ کِنۍ نیٖرِتھ۔ انشاءاللہ کرو پگاہ مُلاقات۔ پَکھ حظ۔